اختلاف واتہِ اوٚت پٮ۪ٹھ کہِ اکھ أکۍ سٕنٛز پراپرٹی زالو، باغ کرو خراب، یِم کرو۔ یہِ چھا کُفر تہٕ اسلامُک جنگ؟ یہِ کُس مُصیٖبت؟ اَسہِ کیٛازِ نہٕ تگان کَتھ کَرٕنۍ؟ أسۍ کیٛازِ گۄڈٕنیتھٕے تبرٕ تُلان؟ تعجب چھُ کُنہِ ساتہٕ گژھان، واللہ۔ ییٚلہِ بہٕ یِتھۍ قٕصہٕ چھُس نا بوزان، مےٚ چھُ پٮ۪وان شامِ غریٖب یاد۔ پَتہٕ چھِ مےٚ پٮ۪وان یِمَے نفر یاد، یِم چھِ آسان بٕتھِ بٕتھِ یِوان۔ یِم اکھ أکۍ سٕنٛدِس گرس لوٗٹھ کرنہِ گٔے، روتلہِ آسہٕ، گرن منٛز آسہٕ، کورِ آسہٕ، مستوٗرات آسہٕ، چاہے یپٲرۍ یِم، چاہے یپٲرۍ یِم۔ ییٚلہِ وۄتھان چھِ، پتہٕ ما چھِ یِوان اَتھِ کِہیٖنۍ۔ یِمے یِن پگاہ شامِ غریٖب آسہٕ ودُن۔ امام حسین کتہِ یی اتھ مجلس منٛز؟ حضرت زینب کتہِ یی اتھ مجلس منٛز؟ سُہ وَنہِ نا، تُہۍ تی چھِو کران، ییٚمۍ مےٚ کمر پھُٹرو، تی کوٚروٕ تۄہہِ تہِ۔ وۄنۍ کیٛاہ کرنہِ آیِو یور؟ یہِ خیال چھُنہٕ اَسہِ روزان۔ مستوٗرات چھِ یِوان فریاد، ہے، أسۍ حظ مٲرِکھ، اَسہِ نہ چھُنہٕ عزتٕے محفوٗظ۔ صُبحن یِیِو حضرت زہرا سُنٛد مُصیٖبت وَننہِ، کٲلۍ کٮ۪تھ یِیہِ جناب زینب سُنٛد، یہِ تہِ بٕتھِ بٕتھِ تُہۍ طوٗفان۔ اِنسانَس چھُنہ ذہنَس منٛز یِوان راتَس نا أمۍ سٕنٛزٕے کوٗر آمٕژ فریٲدِ، یِمو حظ تُج اَسہِ لڑٲے تہٕ أسۍ حظ مۄکلے، اَسہِ حظ روٗد نہٕ ناموٗس۔ یقیٖن چھا مثلاً یِتھٮ۪ن مجلسن منٛز یی امام حسین؟ مےٚ ووٚنوُ تۄہہِ گۄڈٕ پٮ۪ٹھ، بہٕ چھُس نہٕ تۄہہِ ہیوٗ یقیٖن دار کینٛہہ، اصلاً آو۔ احتمال چھُ یہِ کہِ امام حسین گوٚژھ نہٕ تمام اہلِ بیت رٹُن، بہٕ کرو دعا، تُہۍ کٔرۍزیو آمیٖن، خدایا نۄم کوٚرُکھ نابوٗد۔ یہِ دعا گوٚژھ نہٕ گژھُن کہِ یِمو منٛدٕ چھٲوۍ پرٛٮ۪تھ طرفہٕ۔ بے ادب عزادار، بے ادب شیعہ، بے ادب محب، بے ادب بندٕ، یِم امہِ مکتب خٲطرٕ باعث ذلت بنہِ۔ اختلاف ہیٚکہِ ٲسِتھ، اختلاف ہٮ۪کن گٔژھِتھ۔ اختلاف واتہِ اوٚت پٮ۪ٹھ کہِ اکھ أکۍ سٕنٛز پراپرٹی زالو، باغ کرو خراب، یِم کرو۔ یہِ چھا کُفر تہٕ اسلامُک جنگ؟ یہِ کُس مُصیٖبت؟ اَسہِ کیٛازِ نہٕ تگان کَتھ کَرٕنۍ؟ أسۍ کیٛازِ گۄڈٕنیتھٕے تبرٕ تُلان؟ گۄڈٕ کرہو کَتھ، وٕچھو کَتھِ سۭتۍ ما گژھِ کینٛہہ۔ اَسہِ کیٛازِ نہٕ گُزشت؟ اگر میانہِ برونٛٹھ پکنہٕ سۭتۍ کار خراب گژھِ، بہتر چھُنہ بہٕ کھسہٕ پتھ، گژھِ کینٛہہ۔ اگر قوم بچہِ، اکھ نفر گژھِ قۄربان، بہتر چھا قوم قۄربان کرُن کِنہٕ اکھ نفر؟ اگر یہِ نفر صاحبِ فہم چھُ، اگر أمِس پتہ چھُ بہٕ یوٗتاہ برونٛٹھ چھُس پکان، ییٚتہِ چھُ فساد ژوٚر گژھان، ژٕ کھس تہٕ اکھ قدم پتھ، وۄنۍ کیٛاہ گژھِ؟ کۄس امامت، کۄس نماز، کم مرثی، کم مجلس چھِ پرنہِ، یتھ منٛز پانہٕ وٲنی گۄڈٕ جنگ۔ کیٛازِ چھِ اَسہِ یِم کران؟ بہٕ چھُس وۄنۍ کھۄژان۔ پٔزۍ پٲٹھۍ ما چھِکھ أسۍ ترٛٲومٕتۍ تیٚلہِ؟ یہِ سون ییٚتہِ نَس بِہُن، سَمُن، وَدُن، پَشُن، یہِ چھُنہٕ لَگان کُنی۔ یعنی أسۍ چھِ پنٛنہِ حالہٕ کوٗشِش کَران کہِ پروردگارا، أسۍ چھِ وَدان، أسۍ آیہِ توبہٕ کَرنہِ۔ وسیٖلہٕ چھِکھ اَنان یِم اولیاء، یِم ائمہٕ، تِمَن چھِ خۄداے وَنان، مےٚ چھِ یِم ترٛٲومٕتۍ، ترٛٲوُکھ تُہۍ۔ ییٚلہِ ژےٚ ترٛٲیِتھ تہٕ سانہِ طرفہٕ تہِ گٔے سلام۔ گوٚو أسۍ وُمرِ وَدو، أسۍ وُمرِ آہُزٲری کَرو، خۄدا بوزِ نہٕ کینٛہہ۔ بٲیِس کیٛاہ چھُ کار سُنٛد؟ یہِ تہِ کوٚرُم عرض، مجلس منٛز یُن چھُ ساروی کھۄتہٕ سہل تریٖن چیٖز۔ امام حسینُن بٔنِتھ ییٚتہِ نیرُن چھُ ساروی کھۄتہٕ مُشکِل، پتہٕ اتھ پٮ۪ٹھ روزُن چھُ مُشکِل۔ کانٛہہ چھُ بہتریٖن واز خوان، تٔمۍ سٕنٛز آواز چھِ نٮ۪بر گژھان، لُکھ چھِ یِوان بوزنہٕ۔ یہِ چھُ سہل، یہِ کۄس بٔڑ کتھ چھِ؟ اتھ پٮ۪ٹھ ونو أسۍ، ہو، مکتبِ سید الشہداء روٗد زِندٕ؟ نہ۔ مسلہٕ چھُ، ییٚلہِ یِم عزادار نٮ۪بر درٛاے، یِم روٗدیا تی، یِم أنٛدرٕ ٲسۍ کِنہٕ نہ؟ اگر روٗدۍ، پٔزۍ پٲٹھۍ چھِ کامیاب، اگر نہٕ روٗدۍ، کار چھُ ختم۔ کٔمِس وَنو، کٔمِس منٛگو، کَمہِ بُتھِ گژھو خۄدایَس برونٛٹھ کَنہِ؟ کَمہِ بُتھِ دَپو امام حسینَس، أسۍ چھِ آمٕتۍ چٲنۍ مجلس؟ کَمہِ بُتھِ دَپو حضرت زہراہَس، أسۍ چھِ آمٕتۍ چٲنِس فرزندَس وَدٕنۍ؟ سُہ پھیرِ پوٚت، دَپہِ، فلٲنۍ جایہِ کوٚروٕ یِتھ کٔنۍ، فلٲنۍ جایہِ کوٚروٕ یِتھ کٔنۍ، فلٲنۍ جایہِ کوٚروٕ یِتھ کٔنۍ۔ تُہۍ ؤدِو جناب زینبس نیکھ ژادر، تۄہہِ کۭژہن دِیِو؟ تُہۍ ؤدِو خیمہٕ گاہس گوٚو لوٗٹھ، تۄہہِ کۭتہن کوٚروٕ؟ تُہۍ ؤدِو امام حسینس آیہِ کان، تٔمِس لایَکھ کنہِ، تُہۍ ؤنِو تۄہہِ کۭتہن لایہِ؟ جواب کیٛاہ دِمو؟ نہ حظ، یہِ گوٚو نا فلٲنۍ جایہِ، اَسہِ کیٛاہ اَتھ سۭتۍ؟ أسۍ حظ چھِ بَڑٕ مُبرا۔ یہِ چھُ بیٛاکھ مُصیٖبت۔ نہ حظ، یہِ گوٚو فلٲنۍ جایہِ، اَتھ ژھٕنُکھ حظ خۄدا وٲلۍ نکھ حظ لعنت، اَسہِ چھا تَتھ سۭتۍ؟ ژےٚ چھے پَتہ ژٕ بَچَکھ۔ یہِ نوسُر چھُ اَسہِ منٛز ژامُت، یَتھ أسۍ بین الاقوٲمی سطحس پٮ۪ٹھ نکاران چھُ، یتھ سۭتۍ أسۍ نفرتُک اظہار کران، سُہ عمل چھِ أسۍ پانے دِوان انجام۔ بیٚیہِ چھِ گامن، شہرن بورڈ کھٲلۍ کھٲلۍ، یا حسین سٕنٛدۍ، گوٚو طوفان چھُ، تَتہِ چھُ اِنسان پاگل گژھان، یِم بَلایہِ کَتہِ آیہِ، یِم فِکرٕ کَتہِ آیہِ، یوٗت کیٛاہ آیہِ؟ مگر کار چھِ اَمہِ کھۄتہٕ بدتر آسان۔ اَمیُک مطلب گوٚو، أسۍ یہِ عبادت کران چھِ، سۄ چھَنہٕ قبوٗل گژھان۔ اگر قبوٗل آسہِ ہا گوٚمُت، اَسہِ منٛز آسہِ ہا تبدیٖلی آمٕژ۔ اگر سون وَدُن قبوٗل آسہِ ہا گوٚمُت، شاید آسہو أسۍ اِنسان بَنیمٕتۍ۔ اگر سٲنۍ روزٕ قبوٗل آسَن گٔمٕتۍ، أسۍ آسو اِنسان بَنیمٕتۍ۔ اگر سانہِ شبِ قدر قبوٗل آسَن گٔمٕتۍ، أسۍ آسو نہٕ یِمَن مُصیٖبتَن منٛز پھَسیمٕتۍ۔ یہِ چھُ اَسہِ پنٛنِس پنٛنِس پانَس۔ خۄدایَن دوٚپ، بہٕ آس ماہِ رمضان، مےٚ تھٲے جہنمٕکۍ دروازٕ بنٛد، مےٚ ترٛٲے جنتٕکۍ دروازٕ یَلہٕ، مےٚ کٔرۍ شیطانَس زنجیٖرٕ۔ وۄنۍ ییٚلہِ أسی شیطان ٲسۍ، تہٕ وۄنۍ کیٛاہ کَرو أسۍ؟ خۄدایَن تھٲو نہٕ کانٛہہ تہِ کٔمی کینٛہہ، مگر قصوٗر گوٚو اَسہِ۔ کَرو کیٛاہ؟ یعنی بہٕ چھُس منٛدچھان، بہٕ چھُس نہٕ ہٮ۪کان کِہیٖنۍ۔ کٔژِ لَٹہِ گژھو أسۍ خۄدایا، خۄدایا، آز آیی بیٚیہِ۔ کٔژِ لَٹہِ؟ کٔژِ لَٹہِ؟ وۄنۍ چھُ خۄداے اورٕ الرحم الراحمین، یُس اَسہِ ہِوٮ۪ن نابکارن بیٚیہِ تہِ چھُ رَٹان۔ یہِ چھُ بجر رسول اکرم صلی اللہ علیہ وسلم، یُس نہٕ سانہِ خٲطرٕ بد دُعا کران چھُ۔ یہِ چھِ یِمن اہلِ بیتن ہٕنٛز عظمت، یِم اَسہِ اجازت دِوان چھِ نہ مجلس برگزار کرنہٕ، نتہٕ چھِنہٕ أسۍ اَتھ لایق۔ أسۍ چھِ ثٲبت دِوان کٔرِتھ أسۍ چھِنہٕ اَتھ لایق۔ خۄدا را، خۄدا را۔ اَڑٮ۪ن گوٚو گوٚب، ییٚلہِ مےٚ یہِ ووٚن، اَڑٮ۪ن گوٚو گوٚب، تِمو دوٚپ، ہے نہ حظ، یہِ چھُ ووٚنمُت ژےٚ غلط۔ بیٚیہِ چھُس تکرار کران۔ آبرو اسلامُک چھُ تۄہہِ پٮ۪ٹھ۔ آبرو پیغمبر سُنٛد چھُ تۄہہِ پٮ۪ٹھ۔ آبرو حضرت زہرا سُنٛد چھُ تۄہہِ پٮ۪ٹھ۔ آبرو امام حسینُن چھُ تۄہہِ پٮ۪ٹھ۔ خوب، اگر تۄہہِ جُرت چھُو، پامال چھُو کران، گٔژھِو کٔرِو۔ پتہٕ کَمہِ بُتھِ ؤنِو پروردگارا، وۄنۍ ووٚنُے اَسہِ شفیع، سُہ روزٕ دار، سانہِ روزٕ کر قبوٗل۔ کم سے کم شرم، حیا۔ اِنسان چھُ سونٛچان، بہٕ ژَٹہٕ ہا پَلو، دِمہٕ ہا روب کَرٕ ہا، مگر کَرِ کٔمِس؟ اورٕ ما چھُ کانٛہہ نادان، أمِس چھَنہٕ پَے کِہیٖنۍ۔ اورٕ ما چھُ کانٛہہ تیُتھ، یہِ چھُ آمُت آز گۄڈٕنِچ لَٹہِ۔ نہ، یِمَن چھِ وُمُر گٔمٕژ یی بوزان بوزان۔ یِمَن چھِ وُمُر گٔمٕژ أتھۍ سۭتۍ۔ ٲخری وۄنۍ ییٚلہِ اَتھ سٹیجَس پٮ۪ٹھ وٲتۍ، وۄنۍ وٲتۍ یِم یہِ کَران۔ أسۍ پَزِ وۄمیدوار روزُن۔ اَسہِ چھِ غلطی گژھان، أسۍ گژھِ اَتھٕ زٕ تُلٕنۍ، خۄدایا شفیع علی جناب زہرا۔ یِم اَسہِ خطا گژھان، یِمَن کر گُزران۔ جناب زہرا گٔژھ اَسہِ گژھٕنۍ بارگاہہِ خۄدایَس منٛز کہِ پروردگارا، نۄم چھِ شُرۍ میٲنۍ، خطا گوٚکھ، یہِ گوٚو، ترٛٲیِو۔ مگر وۄنۍ ییٚلہِ أسۍ یِم کار کران، مےٚ چھُنہٕ باسان۔ بعید چھُ۔ بعید چھُ۔ خۄدا بخشہِ، خۄدا کٔرِن قۄربان، خۄدا بخشہِ۔